باہ چھِ صرف و صرف آبہٕ سۭتۍ پاک گژھان۔ وۄنۍ اگر کانٛہہ یژھان آسہِ، بہٕ کرٕ ہن آفتاب سۭتۍ، مثال کے طور پر، أسۍ ٲسۍ وٕچھان برونٛٹھ، پتہٕ اوس اگر بچہٕ کرِ ہا پِشاب، یِہوٚے پلو ٲسۍ تُلان، تراوان تارِ پٮ۪ٹھ، وَل سا یہِ گژھِ آفتاب سۭتۍ خۄشٕک تہٕ یہِ گژھِ پاک۔ آفتاب سۭتۍ چھُنہٕ سون پلو پاک گژھان کِہیٖنۍ تہِ نہٕ۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سون پروگرام چھُ چلان یِتھ کٔنٮ۪تھ کہِ اگر بچہٕ کُنہِ جایہِ نجس کران چھُ، سُہ جاے کِتھ کٔنۍ ہٮ۪کون أسۍ پاک کٔرِتھ؟ یِتھ کٔنۍ أسۍ پتھ کُن فرشُک تہٕ زٔمیٖنُک ووٚن کہِ یِم کِتھ کٔنۍ ہٮ۪کوکھ أسۍ پاک کٔرِتھ، آز چھُ أسۍ یِتھَے کٔنٮ۪تھ سون لباس اگر یہِ بچہٕ نجس کران چھُ، مثال کے طور پر کھۄنہِ منٛز اوس بچہٕ، أمۍ کوٚر پیشاب وغیرہ، سون پلو گوٚو نجس، یہِ پلو کِتھ کٔنٮ۪تھ ہٮ۪کون أسۍ پاک کٔرِتھ؟ یِتھ کٔنۍ اَسہِ پتھ کُنتھ تہِ ووٚن، ساروی کھۄتہٕ ضروٗری چیٖز یُس گۄڈٕنیتھ اَسہِ مدِ نظر تھاوُن چھُ کہِ اَسہِ چھِ عینِ نجاست دوٗر کَرُن۔ تَمہِ پتہٕ چھُ یہِ لباس اَسہِ دۄیہِ لٹہِ چھلُن تہٕ یہِ لباس گژھِ پاک۔ دۄیہِ لٹہِ چھُ چھلُن اگر آبِ قلیٖل آسہِ۔ وۄنۍ اگر آبِ کُر آسہِ، آبِ جاری آسہِ، تتھ منٛز چھُنہٕ دۄیہِ لٹہِ چھلنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ، بلکہِ تتھ منٛز چھِ اَکے لٹہِ چھلنٕچ ضروٗرت۔ آبِ کُر یا آبِ جاری سۭتۍ اگر أسۍ چھلون، اَمہِ ساتہٕ چھُنہٕ اَسہِ یہِ تہِ ضروٗری کِہیٖنۍ تہِ نہٕ کہِ أسۍ گژھو گۄڈٕ نجاست دوٗر کَرٕنۍ۔ نہ، یِتھَے کٔنۍ رَٹون کُنہِ پایپہِ تَل، أتھۍ سۭتۍ سۭتۍ، یعنی چھلنَس سۭتۍ سۭتی گژھِ اَتھ نجاست تہِ دوٗر، اَکہِ لَٹہِ چھلُن چھُ کٲفی۔ ولی تَمہِ پَتہٕ چھلنہٕ پَتہٕ گژھِ نہٕ اَتھ منٛز نجاست باقٕے روزُن کِہیٖنۍ تہِ نہٕ۔ یعنی آبِ قلیٖل سۭتۍ چھِ دۄیہِ لَٹہِ چھلنٕچ ضروٗرت تہٕ آبِ کُر سۭتۍ چھِ اَکہِ لَٹہِ چھلنٕچ ضروٗرت، سُہ چھُ تَتھ پٮ۪ٹھ کِفایت کران۔ ولی وۄنۍ چھوٚل اَسہِ لباس پَنُن، اَسہِ کوٚر عینِ نجاست تہِ دوٗر، اَسہِ چھوٚل تہِ پَنُن لباس، ولی لباس چھلنہٕ پَتہٕ چھِ أسۍ وٕچھان اَتھ پٮ۪ٹھ چھِ تھوڑا رنٛگٕکۍ نِشان آسان۔ مثلاً خوٗن اوس أکِس سفید پَلوَس پیوٚو خوٗن، مثلاً یہِ لباس چھُ سفید، اَتھ پٮ۪ٹھ پیوٚو خوٗن، مےٚ کوٚڑ اَتھ یہِ خوٗن نٮ۪بر، کوٗشِش کٔر واریاہ زیادٕ، سورُے خوٗن کوٚڑ اَتھ مےٚ نٮ۪بر۔ ولی چھلنہٕ پتہٕ چھُس بہٕ وٕچھان، اَتھ پٮ۪ٹھ چھُ خوٗنُک رنٛگ وٕنہِ باقٕے۔ اَتھ جایہِ تہِ چھُ سون اِسلام وَنان کہِ یہِ رنٛگ کَرِ نہٕ مُشخص کینٛہہ کہِ چون لباس چھُ نجس، بلکہِ چون لباس چھُ پاک گوٚمُت۔ وۄنۍ اگر کانٛہہ اِنسان یژھان آسہِ واشنگ مشیٖن یوٗز کَرٕنۍ، واشنگ مشیٖن منٛز پَلو چھَلٕنۍ، اَتھ خٲطرٕ تہِ چھُ اَسہِ دھیان تھاوُن ضروٗری کہِ اِنسانَس اگر واشنگ مشیٖن منٛز پَلو چھَلٕنۍ چھِ، تَتنَسَن تہِ چھِ أمِس گۄڈٕ عینِ نجاست اَتھ دوٗر کَرُن، تَمہِ پَتہٕ واشنگ مشیٖن منٛز پَلو ترٛاوٕنۍ۔ واشنگ مشیٖن منٛز ییٚلہِ پَلو ترٛاوان چھُ، اگر آبِ کُرَس سۭتۍ یہِ مُتصِل یہِ آب آسہِ، آبِ کُرٕ سۭتۍ چھَلنہٕ یی، سٲری مراحل ییٚلہِ پار کَرِ، تَمہِ سۭتۍ چھُ اَکہِ لَٹہِ چھَلنہٕ سۭتۍ ہم یِم لباس تہِ پاک گژھان، ہم یۄس یہِ واشنگ مشیٖن أنٛدرٕ آسان چھِ، سۄ تہِ چھےٚ پاک گژھان، سۄ چھَنہٕ دُبارٕ چھَلنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ ولی وۄنۍ اگر أسۍ آبِ قلیٖل سۭتۍ چھَلُن آسہِ، تَمہِ خٲطرٕ چھُ اَسہِ دۄیہِ لَٹہِ چھَلُن، دُشوِیو لَٹہِ مراحل تمام کَرٕنۍ۔ مراحل تمام کَرنہٕ پَتہٕ ہم چھِ گژھان یِم پَلو تہِ پاک، ہم چھِ گژھان یہِ واشنگ مشیٖن أنٛدرٕ تہِ پاک۔ ولی اَکھ چیٖز چھُ یَتنَس دھیان تھاوُن ضروٗری کہِ اَسہِ چھُ گۄڈٕنٮ۪تھ عینِ نجاست دوٗر کَرُن، تَمہِ پَتہٕ چھِ اَسہِ واشنگ مشیٖن منٛز پَلو ترٛاوٕنۍ۔ اَکھ نُکتۂ خاص چھُ یَتنَس یہِ کہِ سون لباس چھُ صرف و صرف آبہٕ سۭتۍ پاک گژھان۔ وۄنۍ اگر کانٛہہ یژھان آسہِ، بہٕ کرٕ ہن آفتاب سۭتۍ، مثال کے طور پر، أسۍ ٲسۍ وٕچھان برونٛٹھ، پتہٕ اوس اگر بچہٕ کرِ ہا پِشاب، یِہوٚے پلو ٲسۍ تُلان، ترٛاوان تارِ پٮ۪ٹھ، وَل سا یہِ گژھِ آفتاب سۭتۍ خۄشٕک تہٕ یہِ گژھِ پاک۔ آفتاب سۭتۍ چھُنہٕ سون پلو پاک گژھان کِہیٖنۍ تہِ نہٕ۔ یِتھَے کٔنٮ۪تھ ترٛاوان أسۍ بُخارِ پٮ۪ٹھ، دَپان یہِ دِیہِ اَتھ گرمی، اَمہِ سۭتۍ گژھِ یہِ خۄشٕک تہٕ یہِ گژھِ پاک۔ گرمی سۭتۍ تہِ چھُنہٕ سون لباس پاک گژھان کِہیٖنۍ تہِ نہٕ۔ دھیان چھُ تھاوُن، سون لباس چھُ خٲلی اَکہِ چیٖز سۭتۍ پاک گژھان، سُہ گوٚو آب۔ آب ورٲے چھُنہٕ سون لباس کُنہِ تہِ طریٖقہٕ پاک گژھان۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔